بیٚیہِ فرمووُکھ حدِ شفاعتَس منٛز کَتھ منٛز حدِ شفاعت کیٛاہ گوٚو؟ اَکہِ دۄہ ٲسۍ صحاب صٲب کَران تعٲریٖف انبیاء علیہ السلامَن ہٕنٛدۍ کٕہٕنۍ اِبراہیم علیہ السلام اوس خلیل اللہ، عیسیٰ علیہ السلام اوس روح اللہ، یِم سٲری تعٲریٖف حضرتو بوٗز پَنُن رُتُے گوٚو کیٛاہ گوٚو؟ مگر دوٚپُکھ میٛٲنِس اُمَتَس گژھِ کَم از کَم میٲنۍ تہِ پَتہ لَگٕنۍ، میٲنۍ تہِ ہرٕنۍ پانہٕ ٲسۍ نہٕ تِم پانَس تعٲریٖف کَرٕنۍ فرمُکھ اَنا سعید وُل دِ آدم یوم القیامہ، اے صحابہ تۄہہِ چھوا پَتہ بہٕ کُس گوس؟ بہٕ چھُس سردار قیامتٕکۍ دۄہ تَمام وُل دِ آدمَن کٕمَن، یعنی اولادِ آدمَن چھُس بہٕ سارنٕے سَر سردار، مَسا ترٛاو ٹَکَر بوٚدمَن تھاو. اَمہِ پَتہٕ کیُتھ جُملہٕ چھُس بوزُن وارٕ گَرٲیی سان، اَنا سعید وُل دِ آدم یوم القیامہ وَلا فخرا، کیٛاہ اَتھ کَرٕ بہٕ کٲشُر ترجمہٕ اَتھ تَرِ فِکرِ نہ تَرِ فِکرِ اَمیُک وَنے گوٚو اے صحابہ قیامتٕکۍ دۄہ آسہٕ بہٕ اولادِ آدمَن سردار مگر تھٮ۪کناوُن چھُس نہٕ کیٚنٛہہ، کیٛاہ وَلا فخرَس چھُ کٲشُر ترجمہٕ اَصلی یِہوٚے، کیٛاہ چھُنہ کانٛہہ کٲنٛسہِ پَتہٕ چھُنہ ہو بہٕ نہ تھٮ۪کناوَن نہ کیٚنٛہہ وارٕ بوز یے وَلا فخر. أمۍ فرمووُکھ کہِ معاشر کِس مٲدانَس منٛز ہیٚیہِ نہٕ حِسابٕے پَروَردِگار لُکَن، تَمہِ چھُ اوٗرۍ ہاے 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 اَستغفِراللہ، نہ چھُ کھٮ۪ن نہ چھُ ترٛیش نہ چھُ کانٛہہ چیٖز، آفتاب چھُ بۄن ووٚتھمُت عٲرق چھُ اَڑٮ۪ن کۄٹھٮ۪ن تانۍ، دُنہِچ کٲکِل وٲکِل آسہِ مۄکلیمٕژ سٲری ہَم ہیٚن، أڑٮ۪ن چھِ پھیٚکِس تانۍ عٲرق، سٲری گژھِ مخلوٗقَس پریشان، کیٛاہ ییٚمہِ اُمَتٕکۍ بٔڑۍ بٔڑۍ اَفراد سَمن دَپن ہے پُرسانہ چھُنہٕ کِہیٖنۍ، پُرسانہ چھُنہٕ، کیٛاہ کَرو زَبردَست عذاب چھُ، حِسابٕے چھُنہٕ یِوان پَروَردِگار، کیٛاہ حِسابٕے چھُنہٕ یِوان، ہے وۄنۍ کیٛاہ کَرو؟ یہِ کَرٕ بہٕ رٮ۪وایت مۄختصر حظ، پیوٚوُکھ یاد دوٚپُکھ ہے آدم علیہ السلام کیٛاہ سون باپ تہٕ سون مول پَکہٕ تِمنٕے نِش گژھو، گٔے وفد آدم علیہ السلاتُ وَسلامَس نِش، سلام کلام کوٚرُکھ، حضرت تُہۍ چھِو سٲنۍ بَب، أسۍ تُہٕنٛدۍ اولاد، تۄہہِ چھُو پَروَردِگارَن یہِ دیُتمُت یوٗت مرتب یہِ سورُے، تِم کَرن بوزنا، تِم فرماوَن میٛانیو گوٚبرو سورُے چھُ ٹھیٖک، کیٛاہ یہِ تۄہہِ ووٚنوُ یہِ حظ چھُ سورُے، مگر آز چھُ پَروَردِگارَس جلال، کیٛاہ چھُس تیوٗتاہ جلال چھُس نہٕ اوسُس زانٛہہ نہ آسٮ۪س زانٛہہ، ہاں نہ اوسُس زانٛہہ، اِسلیے بہٕ ہٮ۪کہٕ نہٕ تور گٔژھِتھ کیٚنٛہہ، وجہ چھُ بی کھیٚیو مےٚ سُہ دانہٕ اَکھ، کیٛاہ کیٚنٛہہ اگر پَروَردِگارَن فرمو ژٕ اَکھ حظ سُپٲرِش کَرنہِ پنٛنٮ۪ن اولادَن دانہٕ گُے مٔشتٕے، اِسلیے بہٕ نہٕ کیٚنٛہہ، حضرت تیٚلہِ کوٚت گژھو فرمو تُہۍ گٔژھِو نوٗح علیہ السلامَس، کٔمِس نوٗح علیہ السلامَس نِش گٔیے یِم بِچٲرۍ وفد حظ، تٔمِس تہِ کٔرِکھ تعٲریٖف، تِمو فرمووُکھ ہَتا میٛانیو گوٚبرو، گوٚبرو فرمووُکھ اَمہِ موٗجوٗب کہِ تہِ یہِ چھُس بہٕ کٲشُر ترجمہٕ کَران حظ، تِکیٛازِ فرمووُکھ ییٚلہِ طوٗفان دِ نوٗحَس منٛز سٲری مۄکلے نہ پَتہٕ روٗدۍ نایہِ منٛز نوٗح علیہ السلام، بیٚیہِ رٔٹۍ کیٚنٛہہ اَفراد، تِم اَفراد تہِ گُزرے پَتہٕ وارٕ وارٕ، پَتہٕ چَلے نسٕل نوٗح علیہ السلام سٕنٛز کٕہٕنۍ، اِسلیے چھِ أسۍ چھِ اولادِ آدم تہِ تہٕ اولادِ نوٗح تہِ، اولادِ میٛانیو گوٚبرو سورُے ٹھیٖک، مگر جلال چھُ پَروَردِگارَس، تیوٗتاہ جلال نہ اوسُس زانٛہہ نہ آسٮ۪س زانٛہہ، اِسلیے مےٚ نِش نہٕ کیٚنٛہہ، بہٕ ہٮ۪کہٕ نہٕ تور گٔژھتھٕے، حضرت کیٛازِ فرمووُکھ مےٚ وَنیو نیٚچِس مُتعلِق پَروَردِگارَس، پَروَردِگارا یہِ بَچاوتَن کیٛاہ، رۄبَن فرموس کہِ اِنہُ لَسہِ مِن اہلِک، یہِ چھُ یہِ نہٕ چانہِ اہلیال منٛز، اِنہُ عملُن غیر صالح، یہِ چھُ فرما نافرمان، ژٕ کیٛازِ چھُکھ نافرمانَس کَران سُفٲرِش، اِسے اِبراہیم علیہ السلامَس کٔمِس، سُہ حظ چھُ خلیل اللہ، خلیل گوٚو دوس، خلیٖل کیٛاہ گوٚو دوسٕے یوت نہٕ کیٚنٛہہ گہرٕ دوس، یَتھ بٮ۪سٹ فرٛٮ۪نٛڈ ٲسۍ برونٛٹھ ترجم کٔرٕنۍ، گٔیے اِبراہیم علیہ السلامَس نِش، تٔمِس کَرن تعٲریٖف، ہَتہٕ حظ خانے کعبہٕ وَنووُتھ، ہَتہٕ حظ اوٚبُلمبیا چھُکھ ژٕ، تِمَن حظ میٛانیو دِلہِ جِگرو سورُے ٹھیٖکھٕے کیٛاہ، مگر آز چھُ رۄبَس جلال، نہ اوسُس زانٛہہ نہ آسٮ۪س زانٛہہ، تِم فرماوَن لَس تُلہا کیٛاہ، آ نعت خانَن پوٚرنا وٕنۍ، کیٛاہ سا پوٚرُتھ ژےٚ اٮ۪مبیا، ییٚلہِ وَنن لَس تُلہا کیٛاہ، لَس تُلہا گوٚو بہٕ نہٕ کیٚنٛہہ، بہٕ نہٕ کیٚنٛہہ، بہٕ نہٕ کیٚنٛہہ، تہٕ اِبراہیم علیہ السلام فرماوَن موسیٰ علیہ السلامَس گٔژھِو، کٔمِس ٲے موسیٰ علیہ السلامَس نِش وفد حظ، کٔرِکھ تٔمِس تعٲریٖف، اِبراہیم علیہ السلام فرمووُکھ موسیٰ علیہ السلامَس نِش گٔژھِو، تٔمِس چھُو عادت کلام کَرنَس، تٔمِس چھُ ناو کلیٖم اللہ، کیٛاہ سُہ اوس پیٖنٛتِس پٮ۪ٹھ کَران پَروَردِگارَس درخاست، بنی اِسرایلو دوٚپُس گاو کِژھ گژھِ آسٕنۍ، فرمووُس صبر کٔرِو بہٕ پِرٛژھَس کٔمِس پَروَردِگار، پَروَردِگارا گاو کِژھ آسہِ گژھِ گژھِ آسٕنۍ، فرمووُس نہ گژھِ آسٕنۍ سۄ بٔڑٕ نہ گژھِ آسٕنۍ سۄ لۄکٕٹ درمیٲنی، اَدٕ کیٛاہ حظ رۄبَن فرمو درمیٲنی گاو گژھِ آسٕنۍ، دوٚپُس کَلَر پِرٛژھُس کیٛاہ، تِم تہِ ٲسۍ نہ بوٗزتا ہَڑ دَرم، وۄنۍ چھُ پَروَردِگارَس کَلَر پِرٛژھُن، پَروَردِگارا تُہُنٛد کَلَر کیُتھ آسہِ، رنٛگ کیُتھ چھُس کیٛاہ، رۄبَن فرمو سفرا سۄ گژھِ آسٕنۍ گُرٕ رنٛگٕچ کیٛاہ ٲتھۍ حظ گُرٕ رنٛگٕچ پٲٹھۍ، تِمو دوٚپُس تَتھ ییٚتہِ چھِ گُرٕ رنٛگہٕ واریاہ، رۄبَس پِرٛژھَس بیٚیہِ تہِ وَنہٕ کینٛژھا، مےٚ چھُ وَننُک مطلب چھُ عرض کَرنُک یہِ موسیٰ علیہ الصلوۃ والسلام چھُنہ عادت بار بار، وٕچھو ییٚلہِ کانٛہہ کُنہِ نِش گژھان سُہ چھُ کھوژان کَتھ کَرنَس، مگر یُس بار بار کَتھ آسہِ کَران بادشاہ سۭتۍ یُس بار بار کَتھ کَرِ تٔمِس چھُنہٕ پَتہٕ سُہ روب روزان
یسے دپوس حضرت تھی نیو تشریف تہ چھو عادت اور بیچو تھی پروردگار اوڑے کور کلام کورمت کیا وادی سینہس مز وما تلك بيمينك يا موسى قال هي عصاي أتوكأ عليها وأهش بها على غنمي ولي فيها مآرب أخرى قال ألقها يا موسى فألقاها فإذا هي حية تسعى قال خذها ولا تخف سنعيدها سيرتها الأولى یہ پروردگار کرن موسیٰ علیہ السلام موسیٰ علیہ السلام واپس ونان جواب تہ چھو عادت تمو فرمو ہتہ میانے جگر وار بوجھو آز جلال پروردگارس نہ اس زاں نہ آس زاں عیسیٰ علیہ السلام گھسو کمس نش روح اللہ گئی عیسیٰ علیہ السلام نش حضرت سفارش کرتو پروردگار گوس حساب ہن کیا گوس ہن یہ تنگ ان دپن ہے چاہے ہور یا یور مگر حساب گوس لگن یت کٹ نہ کانس نا رزلٹ بند آسان یل تروہ دپان تا چاہے فیل یا پاس مگر رزلٹ گس پرارن پرارن گوس نا وقت اس لیے معاشرس مز عیسیٰ علیہ السلام تہ کرن بوزنا تم فرمان دل جگر نا مین نا چھ ہمس آج چھس بہ یہ سا یہ روح اللہ کیا کیا چھس بہ اس لیے آج ہک تور کان گشتی صاف کت چھو صرف گئی اکی محمد صلی اللہ علیہ وسلم تہ گھسو تم نش سوال گوڈنیتھ کیا گئی نا وفد تم نش گھس نا گھن یہ اس پروردگارس ہاون کہ گھو گڑ سارن گھو گڑ تیل انکار گھو تیلے تو تر نا فکر نت اگر ڈائریکٹ گھن دپان ہتھا گئی اگر بیس نش گا تم تہ کر سفارش آدم علیہ السلام کرنا ہے ایک دم سفارش ربن ہو کہ آج گھو فکر تہ تر کس مون برگزید بند سردار کس سید المرسلین گھن رسول بند خدمت مجھ وفد تم فرمان تہ کت کت گئی کیا فلان جائے تمو کیا وون حضرت تمو فرما لست لہا کیا تم دن یل سوری بوزک کی حضرت پتہ اور گھن کہین فرمک انا لہا کیا فرمک ٹھیک یل کہین گھ اور بہ گس پانے بہ گس فرمک بہ پک بہ سا گھس اکس خاص جائے پہ تتھو نا پروردگار مقام محمود کیا اچھنا بانگ مز پڑھان مگر آج بانگ یاد ون کیا کرو یہ دعا یاد حضرت مجدد الفی ثانی شیخ احمد سرہندی فرماون مے کنیو پروردگارس درخواست تم کبیر اولیا کیا تو آج کبیر کبیر اولیا مجدد الفی ثانی رحمۃ اللہ سبحان اللہ مے ونیس پروردگارا اور رسول پاک سسمو فرمو کہ مقام وسیلہ چھ جایا کیا چھ مقام محمود سدی پروردگار اکسی کمس فرمو کہ اے صحابہ دعا ٲسِو کرن میانہ خاطر دعا ٲسِو کرن بانگہ پتہ اللهم رب هذه الدعوة التامة والصلاة القائمة آت محمدا الوسيلة والفضيلة وابعث مقاما محمودا الذي وعدته کہ میانہ خاطر منگو پروردگارس مقام محمود اور قرآن پاک نے فرمو عسى ان يبعثك ربك مقاما محمودا مقام محمود تو مقام محمود اس پہ تشریف رسول اللہ صلی اللہ علیہ وسلم مگر پروردگارس پز پہ جلال کیا چھس کیاز یل مجرم برونٹھ کن آس تیل شرارت کھسن زیادہ چونکہ فرعون تہ آس برونٹھ کن نمرود تہ آس برونٹھ کن قارون تہ آس برونٹھ کن شداد تہ آس برونٹھ کن حامان تہ آس برونٹھ کن ابو جہل تہ آس برونٹھ کن ابو لہب تہ آس کم کم نافرمان آسن برونٹھ کن یمو رب زبردست ربس نافرمانی گژھہ جلال آس تو نبی کریم صلی اللہ علیہ وسلم پتہ ربس جلال کیا وین گژھہ رب سن جلال کیا گژھن اس لیے فرمو کہ بہ ون ربس کہین کیا بہ کر سجدہ کیا کر سیودی کتھ بہ سا کر سجدس مز فرم بہ گا سجدس مز بہ سا کر پروردگارس تعریف کیا ون اے صحابہ تشن مے تہ پتہ بہ کیا ون تشن مے تہ پتہ مے سا کر تم تعریف یم نہ اولین آخرین زمین تہ آسمان ملائکہ تہ خلائکہ کانس کرمت بہ کر تم تعریف پروردگارس کیا یم سیت پروردگار سن جلال کیا گژھ مگر تعریف لگ کرن پروردگارس تعریف لگ کرن پروردگار فرمو چھ کر بہ الہام پروردگار الہام پروردگار مگر ساری مبارک چھن تھوت تلن فرمو سات دۄہ تہ سات رٲژ گژھن کٔژ سات دۄہ تہ سات دنیاہس منز سات دۄہ سات رٲژ یوتاہ ٹایم گژھ کوتاہ تم چھن تلن ساری مبارک تھوت کہین اگر پندہ دۄہ تہ گژھن توتہ تلن اگر رٮ۪تھ تہ گژھِ توتہ تلن نہٕ کہین کہ مسلہٕ چھُنہ بڑٕ اہم پروردگارس چھا پتہ اُہُنٛد جلال گوٚو وۄنۍ کم کِنہٕ
ییٚلہِ وۄنۍ سَتھ دۄہ سَتھ رٲژ گژھن، ییٚلہِ تعریٖف کَرن رسولِ پاک صلی اللہ علیہ وسلم اور وَدن پروردِگارَس سجدَس منٛز، کَتھ منٛز؟ تِکیٛازِ سُہ ما چھُ دُنیا دَپو یہِ ہسا یہِ اِنسان ما تھَکہِ کیٛاہ تام، لاگٮ۪س کانٛہہ پَنُن عقل لڑاوٕنۍ، سُہ چھُ بدل عالم، سُہ چھُ بدل عالم. رٮ۪وایتَس منٛز چھُ أکِس أکِس پویِنٛٹَس پٮ۪ٹھ پیٚیہِ ژَتجِہَن ژَتجِہَن ؤرۍ یَن اِنسانَن کھڑا روزُن، کوٗت کٔژَن ژَتجِہَن ژَتجِہَن ؤرۍ یَن، نہ دِنَکھ پَتھر بیٚہنہٕ، نہ دِنَکھ یہِ ہسا یہِ کانٛہہ کَرنہٕ، کھڑا یوم یقوم الناس لرب العالمین، چھُ عالمٕے بدل. ییٚلہِ وۄنۍ سَتھ دۄہ سَتھ رٲژ گژھن، کٔژ وۄنۍ فرمایہِ پروردِگار؟ دُنیاہَس منٛز کوٚرُکھ نہٕ یا محمد عالو کِہیٖنۍ قۄرانہِ پاکَس منٛز، سُے اوس مےٚ اَصلی وَنیو یاسیٖن وَل قۄرانہِ حکیٖم، دُنیاہَس منٛز نہٕ عالو کِہیٖنۍ، تَتہِ کَرِ عالو. یا محمد کیٛاہ عرفا راسک، کیٛاہ عرفا گوٚو تھوٚد تُلِو، راسک گوٚو پَنُن سَر مُبارک، عرفا راسک سَل توٗتاہ، کیٛاہ کٔرِو درخاست، کٔرِو درخاست، کٔرِو توٗتاہ تۄہہِ یی دِنہٕ، تۄہہِ یی اِشفا تہٕ شفا. اَسہِ چھِ پَتہ تُہۍ کیٛازِ آیوٕ، اَصٕل کیٛاہ چھُو تۄہہِ وَنُن تہِ ووٚنوُ نہٕ وٕنہِ، وٕنہِ چھِ صرف تعٲریٖفٕے کَران پَرور، اَصٕل کَتھ نَے ؤنۍکھٕے نہٕ، سجدَس منٛز وَنہِ نہٕ تِم اَصٕل کَتھ کیٚنٛہہ. وۄنۍ فرمایَکھ پَروَردِگار اِشفا، کیٛاہ تہٕ شفا، تُہۍ آیوا سُفٲرِش کَرنہٕ خٲطرٕ؟ کٔرِو سُفٲرِش بہٕ کَرٕ قبوٗل. دوٚپُکھ اَسہِ چھا پَتہ أسۍ کٔہۍ گٔمٕتۍ، أسۍ لٔگۍ موبایلَس سۭتۍ، أڑۍ لٔگۍ چَرسَس سۭتۍ، أڑۍ لٔگۍ زارَس سۭتۍ، اَڑٮ۪ن گوٚو دُنیا نٲلۍ، اَڑٮ۪ن گٔے گُپَن نٲلۍ، أڑۍ چھِ بادَم کُلٮ۪ن سۭتۍ، أڑۍ چھِ ڈوٗ کُلٮ۪ن سۭتۍ، أڑۍ چھِ فرٛٮ۪ستَن سۭتۍ، أڑۍ چھِ کھیٚمٕتۍ رُشوَتَن، أڑۍ کھے تَماشو، أڑۍ کھے پَنُن پان بَناونو، أڑۍ چھِ مَسَس ییٚمہِ اَنٛدٕ کَران ہور تَماشہٕ ہورُک تَماشہٕ یور. اَسہِ چھِ پَتہ أسۍ کٕم چھِ، أسۍ کٕہٕنۍ یِم مٔتھِ چھِ، کَتہِ چھِ پَتہ؟ اگر اَسہِ پَنُن نبی پرٛژھنومُت آسہِ ہے تیٚلہِ آسہِ ہے اَسہِ یِہوٚے یِہوٚے بے عزتی آسہِ ہے اَسہِ، أسۍ ٲسۍ تٔمِس شانہٕ بٔڑۍ سٕنٛدۍ یِم مٔتھِ، ییٚمِس اُمَتَس پٮ۪ٹھ فخر اوس پَروَردِگارَس، کُن تِم خیر اُمت اُخرت الناس، چوٗنٛکہِ تِم کَرن سٮ۪ٹھاہ تعٲریٖف، تٔمۍ سٕے چھِ وَنان احمد، تٔمۍ سٕے چھِ وَنان احمد. محمدُک معنی کیٛاہ گوٚو؟ سُہ صاحب ییٚمِس تیٖتۍ تعٲریٖف کٔرۍ مخلوٗقاتَن تہٕ خٲلقَن یِم نہٕ تعٲریٖف کٲنٛسہِ آیہِ کَرنہٕ کِنہٕ ٲے جبریٖلَس تہِ نہٕ. احمد گوٚو سُہ صاحب پانہٕ، سُہ صاحب یُس پَروَردِگارَس تیٖتۍ تعٲریٖف کَرِ ییٖتۍ نہٕ مخلوٗقاتَن کٔرۍمٕتۍ آسن. خُلاص درٛاو یہِ کہِ پَروَردِگارَن کٔرۍ تعٲریٖف رسولِ اکرم صلی اللہ علیہ وسلم، رسولِ اکرمو کٔرۍ تعٲریٖف پَروَردِگارَس.